اَسَلامُ علیکُم، ویلکَم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ یَتھ ناو چھُ کُکِنٛگ وِتھ اَسما۔ آز بَناوو أسۍ فرٛٮ۪نٛچ فرٛایِز۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام تہٕ کٔمٮ۪نٛٹ بۄکسَس منٛز دِیٖزیو اَسہِ پَنُن فیٖڈ بیک۔ چلو أسۍ کَرو وۄنۍ أزیُک ویٖڈیو سٹاٹ۔ فرٛٮ۪نٛچ فرٛایِز بَناونہٕ خٲطرٕ نی اَسہِ ییٚتٮ۪ن میٖڈیَم پٮ۪ٹھ لارٕج سایز ٲلوٕ 5 پٮ۪ٹھ 6، یِم کَرہوکھ أسۍ اَصٕل پٲٹھۍ صاف۔ ٲلوٕ کَرِ اَسہِ صاف، وۄنۍ کَرہوکھ أسۍ یِم پیٖل آف۔ ٲلوَن مۄکلوو اَسہِ دیل تُلِتھ۔ وۄنۍ کَرہوکھ أسۍ یِم فاینلی چاپ۔ سایڈَن تُلو أسۍ اَتھ اَکھ اَکھ سِلایِس، اَمہِ سۭتۍ یی یِمَن پرٛاپَر شیپ۔ فاینلی چھِ اَسہِ یِم چاپ کَرنہِ۔ یِہوٚے پرٛاسٮ۪س اَپناوو أسۍ تہٕ کَرو باقٕے ٲلوٕ تہِ أسۍ یِتھَے پٲٹھۍ چاپ۔ ٲلوٕ مۄکلایہِ اَسہِ چاپ کٔرِتھ، بیٚیہِ اَکہِ پھِرِ کَرہوکھ أسۍ یِم واش۔ دانَس پٮ۪ٹھ تھاوو أسۍ کَڑٲے۔ کَڑایہِ منٛز کَرو أسۍ آبہٕ لیٖٹَر اَکھ ایڈ۔ آب گوٚو تھوڑا وُشُن، اَتھ منٛز کَرو أسۍ یِم ٲلوٕ ایڈ۔ ییٚتٮ۪س ترٛاوو أسۍ اَتھ نُن چَمچہٕ اَکھ۔ تھاوو لِڈٕ سۭتۍ کَوَر کٔرِتھ تہٕ پرٛارو 5 پٮ۪ٹھ 10 مِنَٹ یوٗت کال یِم بویِل گژھن۔ تُہۍ ہیٚکِو وٕچھِتھ ٲلوٕ چھِ بویِل گٔمژٕ۔ یہِ وٕشُن آب کَرو أسۍ اَتھ ڈِسکاڈ۔ اَمہِ سۭتۍ چھِ یِم ٲلوٕ ٹٮ۪نڈَر گژھن۔ کَرہوس مٔزیٖد ہُنٛدُر آب ایڈ۔ وۄنۍ تھاوو یِم أسۍ أکِس پَلیٹَس منٛز ییٚتٮ۪س۔ پرٛارو 5 پٮ۪ٹھ 10 مِنَٹ یوٗت کال یِمَن یہِ آب اٮ۪کٕسٹرٛیکٹ گژھِ۔ آب گوٚو یِمَن اٮ۪کٕسٹرٛیکٹ تہٕ ییٚتٮ۪ن رَلاوو أسۍ اَتھ مٲدٕ۔ اَمہِ سۭتۍ چھِ یِمَن فرٛٮ۪نٛچ فرٛایزَن منٛز کِرٛسپیٖنٮ۪س یِوان۔ وۄنۍ رَلاوو أسۍ اَصٕل پٲٹھۍ یہِ مٲدٕ یِمَن ٲلوَن سۭتۍ۔ کَڑو أکِس پَلیٹَس منٛز نٮ۪بَر۔ کَڑایہِ منٛز کَرو أسۍ تیٖل ایڈ۔ تِلَس آیہِ گرٛٮ۪کھ۔ اَتھ منٛز ترٛاوو أسۍ یِم ٲلوٕ۔
یِم ٲلوٕ گٔے 90% فرٛاے تہٕ رِمینِنٛگ 10% کَرہوکھ أسۍ یِم لاسٹَس پٮ۪ٹھ. أسۍ کَڑو یِم أکِس پَلیٹَس منٛز نٮ۪بَر. باقٕے ٲلوٕ تہِ کَرہوکھ أسۍ یِتھَے پٲٹھۍ فرٛاے 90%. یِم تہِ گٔے 90% فرٛاے یِم تہِ کَڑہوکھ أسۍ یَتھ پَلیٹَس منٛز نٮ۪بَر. وۄنۍ گٔے یِمَن 5 پٮ۪ٹھ 10 مِنَٹ. وۄنۍ ترٛاوہوکھ أسۍ یِم بیٚیہِ اَتھ تِلَس منٛز. مٔزیٖد 10% کَرہوکھ أسۍ یِم بیٚیہِ فرٛاے. تُہۍ ہیٚکِو وٕچھِتھ یِم فرٛٮ۪نٛچ فرٛایِز سٲنۍ چھِ بِلکُل تَیار. یِم کَڑہوکھ وۄنۍ أسۍ أکِس پَلیٹَس منٛز نٮ۪بَر ییٚتٮ۪س. ییٚتٮ۪س کَرو أسۍ یِم ٹمیٹو کیچَپَس سۭتۍ سٔرٕو. وۄنۍ اگر تۄہہِ کُنہِ تہِ لِحاظ سون أزیُک ویٖڈیو پَسنٛد آوٕ سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبَسکرایب, ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر تہٕ کمٮ۪نٛٹ بۄکسَس منٛز دیٖزیو اَسہِ پَنُن فیٖڈبیک. اللہ حافِظ.